آداب، خبرٕ وِستار سان۔ پوٗرٕ دُنیاہَس سۭتۍ سۭتۍ چھِ سٲنۍ کٔشیٖر تہِ ترقی کران تہٕ وۄنۍ گٔیے سمارٹ تہِ واریاہ۔ سمارٹ فون، سمارٹ گرِ، سمارٹ ٹی وی تہٕ سمارٹ میٖٹر ٲسۍ ٲستی، سٲنۍ سِٹی تہِ گٔے وۄنۍ واریاہ سمارٹ۔ دپان وقتس سۭتۍ سۭتۍ گژھِ پکُن۔ أسۍ تہِ پکہو، مگر پکو کپٲرۍ؟ یپٲرۍ تہِ نظر تراوو، گلی کوچہِ سڑکہٕ چھِ کھٔنِتھ، ؤنِتھ چھُنہٕ انسان ہٮ۪کان کر کیٛاہ ہیٚکہِ ییٚتہِ بٔنِتھ۔ عام لوٗکن چھِ حٲرٲنی تہٕ پریشٲنی کہِ ونٛدٕ یِتھٕے کیٛازِ چھِ ییٚتہِ یِم سڑکہٕ کھنٲنی؟ سینے میں جلن، سڑکوں پہ پھسلن، ٹریفک جام سا کیوں ہے؟ اس شہر میں پریشان ہر شخص پہ تمام سا کیوں ہے؟ اتھ مشہوٗر فلمی بٲتس تہِ کوٚر اسہِ سُے حال یُس سانٮ۪ن سڑکن گوٚمُت چھُ۔ امہِ لحاظ مٲنۍتو، یہِ بٲتھ تہِ گوٚو تیٚلہِ سمارٹ بٲتھ۔ عام لوٗکن ہُنٛد ونُن چھُ کہِ یِنَے ترقی چھےٚ تہٕ تیٚلہِ کیٛاہ چھُ؟ اوٚتام ٲسۍ صرف مین ہولٕے یوت ہانٛڈ وہرٲوِتھ آسان، وۄنۍ چھِ ییٚتہِ 20 پھٕٹہٕ ارٕ ورٕ سڑک نفرس درٕ کرنہٕ خٲطرٕ تیار۔ اند شہرٕکۍ پریزیڈنٹن چھُ سمارٹ سٹی ہٕنٛدِس ناوس پٮ۪ٹھ فُٹ پاتھن ریگمال دِنس پٮ۪ٹھ خوشی ہُنٛد اظہار کران ووٚنمُت کہِ ییٚمہِ آیہِ فُٹ پاتھن شیرٕ پٲر کرنہٕ چھِ یِوان، برٛونٛہمہِ کنہِ پتھ تہٕ پٔتمہِ برٛونٛہہ کھالنہٕ چھِ یِوان، یِنہٕ والٮ۪ن دۄہن منٛز یِن یِم فُٹ پاتھ باضٲبطہٕ ایئرپورٹ ڈِکلیئر کرنہٕ۔ تہٕ وۄنۍ کینٛہہ اہم اشعار۔ سڑک میں ہے نالی، نالی میں ہے خزانہ، شہر تو یہ تھا ہی، اسے سمارٹ ہے بنانا۔ ہوش، ہوش، ہوش! گوٚو کلہٕ کِنۍ۔ دیکھ کے تم بھی چلنا، کہیں نالی میں نہ جانا۔